باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو، تۄہہِ چھو پتہٕے سون موضوع چھُ اینڈ he is out. اَمیُک چھُ اَسہِ یِمن کردارن متعلق لیکھٕنۍ ترٛےٚ ترٛےٚ جملہٕ۔ کِمن کِمن کردارن؟ مِٹھٕ مام، قٲدر صٲب، صمد کاک، کانٛٹھ کاک تہٕ احمد ڈرایور۔ یِمن متعلق چھِ اَسہِ ترٛےٚ ترٛےٚ جملہٕ لیکھٕنۍ۔ گۄڈٕنیتھٕے لیکھو أسۍ مِٹھٕ مام۔ مِٹھٕ مام اوس شریٖف تہٕ ذہیٖن۔ سُہ اوس تماش بیٖن سۭتۍ ریڈِ پٮ۪ٹھ بِہِتھ قٲدر صٲبنہِ ٹیٖپہِ دار لبہِ پٮ۪ٹھ کرٛیٚہنیو ژِنیو سۭتۍ سکور لیکھان۔ کیٛاہ اوس لیکھان؟ سکور۔ پننہِ تجرُبہٕ سۭتۍ ٲسٕن یہِ لب تیٖژ سجٲومٕژ زِ باسان اوس رنٛگ ساز تہِ ہیٚکہِ نہٕ یِتھ پٲٹھۍ سجاوٹ کٔرِتھ۔ وۄنۍ چھُ اَسہِ لیکھُن قٲدر کاک۔ قٲدر صٲب۔ قٲدر صٲب اوس محلُک نوٚو بسکیٖن دار۔ بسکیٖن دار گوٚو روزن وول، سُہ اوس نوٚو آمُت۔ تس اوس سفید ٹیٖپہٕ دار مکان۔ کیٛاہ اوسُس؟ سفید ٹیٖپہٕ دار مکان۔ وۄنۍ چھُ اَسہِ لیکھُن صمد کاک۔ صمد کاک چھُ اَمی محلُک سڑکہِ أنٛدۍ پٔکۍ چہِ روزن واجنہِ بستی ہُنٛد بسکیٖن دار۔ سڑکہِ سۭتۍ۔ ییٚتہِ بچہِ آتھوارِ دۄہ سڑکہِ پٮ۪ٹھ کرکٹ میچ ٲسۍ گِنٛدان۔ کانٛٹھ کاک۔ کانٛٹھ کاکس ٲسۍ گرِ خاص پٔژھۍ، یِم ڈایننگ ہالس منٛز لچہِ ٲسۍ کران۔ بال گیہِ منٛزباگ ٹیبلہٕ کِس یکھنہِ ڈوٗنٛگس منٛز۔ یہِ وُچھِتھ گوٚو کانٛٹھ کاکس افسوٗس۔ وۄنۍ چھُ اَسہِ لیکھُن احمد ڈرایور۔ احمد ڈرایورس ٲسۍ ستھ نیٚچی۔ کٔژ ٲسِس؟ یہِ پوٚروٕ تۄہہِ ہُتھ منٛز تہِ۔ احمد ڈرایورس ٲسۍ ستھ نیٚچی۔ سڑکہِ پٮ۪ٹھ گِنٛدن والٮ۪ن شُرٮ۪ن ہٕنٛز بال ییٚلہِ تسٕنٛدِس آنٛگنس منٛز گیہِ، تسٕنٛدیو ستو فرزندو لوگ اَمے وۄپر بالہِ سۭتۍ اینڈ ور فلمی میچ گِنٛدُن۔